ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو وارٕ تہٕ کارٕ تُہۍ۔ اللہ تعالیٰ تھٲینو ٹاٹھیو بچو سلامت۔ اِنسان سُنٛد ساروِیو کھۄتہٕ بٔڑ دولت چھِ صحت۔ اَتھ صحتَس پَزِ رٲچھ کَرٕنۍ۔ صحت پَنُن ٹھیٖک تھاونہٕ خٲطرٕ تِم تمام کامہِ کَرنہِ یا تِم تمام احتیاط کَرٕنۍ یِم صحت خٲطرٕ ضروٗری چھِ۔ بچو، ٲٹھمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق پالیٖتھیٖن یُس أسۍ پَران چھِ، اَمیُک بیٛاکھ حِصہٕ پَرٕ بہٕ وٕنکیٚنَس۔ اُمید چھم کہِ تُہۍ تھٲیِو پوٗرٕ پٲٹھۍ توجہ۔ اَمہِ علاوٕ چھُ یِہوٚے پالیٖتھیٖن سانٮ۪ن پٲداوار دِنہٕ والٮ۪ن کھہَن بے بَو تہٕ بنجر تہِ بناوان۔ تہٕ زٔمیٖنہِ منٛز چھُ اَکہِ قٕسمُک کینسر ہیوٗ پھٔہلان تہٕ سُہ زٔمیٖنہِ ژکلُے چھُ تباہ گژھان، ییٚتٮ۪ن أسۍ یِم موم جام دُبراوان چھِ۔ یِم پالیٖتھیٖن لِفافہٕ چھِ چاروایَن ہٕنٛدِ باپتھ تہِ موتُک سامانہٕ بنان۔ موم جام کھٮ۪تھ چھُ تِمن أنٛدرمن تہٕ شِکمس منٛز نہٕ شرٛپنہٕ کِنۍ اِنفٮ۪کشَن پٲدٕ گژھان، ییٚمہِ سۭتۍ تِم مٔرِتھ تہِ ہٮ۪کان چھِ۔ یعنی یُس پالیٖتھیٖن چھُ، یہِ چھُ زٔمیٖنَس برباد کران۔ یہِ چھُ زٔمیٖنَس، یعنی وۄپداوار، پیداوار یُس چھُ، یہِ چھُ پٲداوارَس کم کٔرِتھ زٔمیٖنَس بنجر رگڑٕ بناوان۔ یعنی یُس اَتھ منٛز زرخیزی آسان چھُ، طاقت آسان چھُ، سُہ چھُ اَمہِ موم جام سۭتۍ ختم گژھان۔ دوٚیمٮ۪ن لفظن منٛز وَنو یہِ کہِ یہِ چھُ زٔمیٖنُک، یِتھ پٲٹھۍ اللہ تعالیٰ بچٲیِن اِنسانَن کینسر گٔژھِتھ پَتہٕ تِم ختم گژھان چھِ، یِتھَے پٲٹھۍ چھُ زٔمیٖنہِ موم جام کینسر کران، زٔمیٖن ختم کران۔ تہٕ یہِ زٔمیٖن ژکُل ییٚتٮ۪ن یَتھ منٛز یِم زیادٕ موم جام آسان، یہِ جاے چھِ تباہ تہٕ برباد گژھان، یہِ چھِنہٕ کُنہِ لایق روزان۔ دوٚیِم کَتھ، یِم سٲنۍ چاروٲے چھِ، چاروایَن سانٮ۪ن تہِ چھُ موتُک بٲعث یہِ موم جام بنان۔ اکثر وٕچھان چھِ، یِم لاپروٲہی سببہٕ، خۄد غرضی سببہٕ أسۍ چاروٲے یَلہٕ ترٛاوان چھِ بازرو مٔنٛزۍ، سٲنۍ بازرَن منٛز بسن وٲلۍ لوٗکھ، تِم چاروٲے چھِ اکثر یِمو موم جامو سۭتۍ مران۔ تہٕ بیٚیَن جایَن تہِ ییٚلہِ أسۍ ترٛاوو نظر، أسۍ گامو مٔنٛزۍ یا باقیَن جایَن، اگر موم جام چاروٲے کھٮ۪ن، یِمَن چھِ نہٕ شرٛپنٕچ بٮ۪مٲرۍ أنٛدرٕ گژھان تہٕ ییٚمہِ کِنۍ أنٛدرَمَن اِنفٮ۪کشَن گٔژھِتھ یِہُنٛد أنٛدرِم نظام، نظامِ ہٲضمہٕ سورُے مُتٲثِر گژھان، تِم چھِ مٔرِتھ تہِ ہٮ۪کان۔ یہِ چھُ موم جام پالیٖتھیٖن، یُس پرٛٮ۪تھ رنٛگَس منٛز سانہِ خٲطرٕ مُضِر چھُ، نۄقصان دہ چھُ۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن تہِ توجہ۔ وَسَلام۔